ابا، اَتھ چھا ٹیسٹ کِنہٕ نہ؟ یہِ چھُ زبردست بنیومُت، اَدٕ کیٛاہ؟ ابہٕ اوس نہٕ مانان گۄڈٕنٮ۪تھ کھیوٚن کینٛہہ، أمِس ووٚن مےٚ تھوڑا بہت کھےٚ ژٕ، کر اَتھ ٹیسٹ۔ ممی، یہِ چھا سیم ہاکھ سورُے کِنہٕ یہِ چھُ الگ الگ قٕسم؟ یہِ چھُ سورُے اَکُے قٕسم۔ اَکُے قٕسم۔ ژٕ کیٛاہ کران یَتھ؟ گاسہٕ حظ چھِ یَتھ، گاسہٕ بَلاے اَتھ۔ یہِ چھِ گاسہٕ پَزی واریاہ۔ یہِ کُس زات ہاکھ چھِ؟ وَندٕ ہاکھ۔ وَندٕ ہاکھ گوٚو یہِ، ہاں؟ وَندٕ کرٛوٚم چھِ یَتھ وَنان۔ پہلے میں پیوں گا چائے۔ بس۔ ووٹ کٔر مےٚ تیار۔ وۄنۍ چٮ۪مو چاے۔ میگی۔ میگی چھِنہ لٔگِتھ۔ میگی چھِنہ کینٛہہ۔ ییٚتہِ کٔمِس نِش آسہِ تیٚلہِ؟ میگی چھِنہٕ کٲنٛسہِ۔ یِمَن آسہِ ہا فورُک ٹوٹھ نہٕ؟ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ جگر میٖن آسن سٲلِم ٹھیٖک۔ Welcome back again. امید کرتا ہوں کہ آپ سبھی خیر و عافیت سے ہوں گے۔ اللہ آپ سب کو سلامت رکھے۔ چینل پہ اگر نئے ہو تو چینل کو سبسکرائب ضرور کرنا۔ شکریہ۔ آج کے ولاگ میں آگے بہت مزہ آنے والا ہے۔ اس ولاگ میں آپ کو سیکھنے کو بہت کچھ ملے گا۔ آز گوس نہٕ بہٕ کالج کینٛہہ، کیازِ کہِ بہٕ اوسُس بٮ۪مار۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ اَمبہٕ کُلِس کُن پیٚیہِ مےٚ نظر، یہِ چھُ تھوڑا ہوٚکھمُت۔ آپ دیکھ سکتے ہو، مےٚ باسان یہِ چھُ اَوَے ہوٚکھمُت، کیازِ کہِ یَتھ چھِ میٚژ خۄشک۔ اَتھ ترٛاوو أسۍ گۄڈٕنٮ۪تھ تھوڑا آب، تَمہِ سۭتۍ ما گژھِ یہِ ٹھیٖک۔ گۄڈٕنٮ۪تھ اَنو آب، یَپٲرۍ چھِ اَکھ نٲلۍ نیران، ییٚمہِ منٛز کھالو آب۔ بسم اللہ الرحمن الرحیم۔ یَتھ پھیرِ تھوڑا ہوش۔ یہِ ہۄکھِ نتہٕ۔ وٕنکیٚنَس چھُس بہٕ گرٛیٖن ہاوسَس منٛز۔ ممی، یہِ چھا سیم ہاکھ سورُے کِنہٕ یہِ چھُ الگ الگ قٕسم؟ یہِ چھُ سورُے اَکُے قٕسم۔ اَکُے قٕسم۔ ژٕ کیٛاہ کران یَتھ؟ گاسہٕ حظ چھِ یَتھ، گاسہٕ بَلاے اَتھ۔ یہِ چھِ گاسہٕ پَزی واریاہ۔ یہِ گاسہٕ۔ یہِ ہاکھ چھِ أسۍ آز تہِ کھالان شاید، چھِنہ؟ آ، آز تہِ رَنان، وَندَس تہِ کھٮ۪وان۔ یہِ کُس زات ہاکھ چھِ؟ وَندٕ ہاکھ۔ وَندٕ ہاکھ گوٚو یہِ، ہاں؟ وَندٕ کرٛوٚم چھِ یَتھ وَنان۔ کیٛاہ چھِ وَنان؟ وَندٕ کرٛوٚم۔ وَندٕ کرٛوٚم گٔے یہِ۔ یہِ چھِ گرٛیٖن ہاوسَس منٛز، ہاں؟ آ۔ یہِ کۭتِس ٹایمَس چھِ روزان؟ وَندَس برابر؟ سٲرسٕے وَندَس۔ وَندَس چھِ یہِ برابر روزان۔ یَتھ چھِنہٕ شیٖن پٮ۪وان یور کینٛہہ، گرٛیٖن ہاوسَس اَندَر چھِ یہِ۔ بازرٕ چھِنہٕ پٮ۪وان ہاکھ اَنُن کینٛہہ، ہاں؟ نہ۔ تِم پونٛسہٕ چھِ بَچان۔ تو آپ دیکھ سکتے ہو، یہِ چھِ سٲرٕے سیم۔ وَندٕ کرٛوٚم چھِ یَتھ وَنان۔ یَتھ چھا پٮ۪وان ریگوٗلَر آب ترٛاوُن؟ یور راڈ منٛز ترٛاوٕنۍ۔ اچھا، راڈ تھاوان منٛز۔ أسۍ چھِ یَتھ راڈ کَران ہیٚرِ موٹر سۭتۍ کَنیکٹ۔ پَتہٕ چھِ یَتھ آب ترٛاوان ییٚتہِ۔ یَتھ منٛز چھِ وٕنکیٚنَس واریاہ زیادٕ گرم۔ ییٚتہِ چھِنہٕ ہٮ۪کان بِہتھٕے۔ گرم چھا؟ ییٚتہِ چھِ گرم۔ نیر ژٕ نٮ۪بر تیٚلہِ۔ ژےٚ چھا باسان؟ مےٚ چھی نہٕ گرم گژھٲنی۔ ممی درٛاے نٮ۪بر، وَنان ییٚتہِ چھِ واریاہ زیادٕ گرم۔ بہٕ چھُس یَتھ وٕنہِ تہِ گاسہٕ کَڑان۔ یَتھ چھِ یہِ لۄکُٹ لۄکُٹ گاسہٕ یِوان منٛز۔ یہِ چھُ پٮ۪وان نٮ۪بر کَڑُن، ترٛاوُن اَتی۔ پَتھر تہِ ہٮ۪کو اَتی ترٛٲوِتھ، یا ہٮ۪کو سایڈَس کُن ترٛٲوِتھ۔ بیٹر چھُ روزان اگر سایڈَسٕے ترٛاوو۔ باقٕے ہاکھ ہیٚکِو تُہۍ وٕچھِتھ۔ ہاکھ چھِ زبردست صاف ہاکھ۔ باغَس کٔر اَسہِ راتھ کَٹٲے۔ یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، کاٹھ چھِ جمع کٔرِتھ۔ اَبا، باغَس چھا برٛونٛہہ کُنَس مٮ۪وٕ کِنہٕ نہ؟ اَتھ ما گژھِ مٮ۪وٕ نیٖرِس۔ ٹِنٛڈ چھِ سا یِتھ پٲٹھۍ کِنہٕ نہ؟ ٹِنٛڈ چھِ یِتھ پٲٹھۍ ٹھیٖک۔ تھوڑا بہت چھُس، ہاں۔ یُہُس تہِ گٔے باغ آلموسٹ فیل، خاص کر نارتھ کشمیٖرَس منٛز۔ کۄپوٲرِس منٛز ٲسۍ نہٕ یُہُس تیٖتۍ اَمبٕرۍ کینٛہہ۔ ساوُتھَس منٛز چھِ اکثر نیران سٮ۪ٹھاہ ژوٗنٛٹھۍ، نارتھ کشمیٖرَس منٛز ٲسۍ نہٕ زیادٕ ژوٗنٛٹھۍ کینٛہہ۔ پہلے میں پیوں گا چائے۔ بس۔ ووٹ کٔر مےٚ تیار۔ وۄنۍ چٮ۪مو چاے۔ وٕنکیٚنَس چھِ راتُک ٹایم، بہٕ درٛاوُس دُکانَس پٮ۪ٹھ۔ ابھی نا قسم سے بہت بھوک لگی، میں نے سوچا کچھ کھائیں گے۔ اَتہِ اوس نہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ، تو میں نے سوچا پہلے دکان پہ جائیں گے، میگی اَنو، پَتہٕ بَناوو۔ یہ آپ دیکھ سکتے ہو، اَنہِ گوٚٹ چھُ وٕنکیٚنَس۔ ژیٖر چھِنہٕ بَنان نٮ۪بَر نیرنُے، زبردست سردی چھِ آسان۔ دُکان چھِ سانہِ گَرِ پٮ۪ٹھ کَمٕے دوٗر۔ میگی۔ میگی چھِنہ کینٛہہ۔ ییٚتہِ کٔمِس نِش آسہِ؟ ہُمَن آسہِ ہا فورُک ٹوٹھ؟ أکِس دُکانَس پٮ۪ٹھ گٔیَس بہٕ، اَتہِ بَنے نہٕ میگی۔ ووٚنُکھ، میگی چھِنہٕ کینٛہہ، وۄنۍ درٛاوُس بہٕ بیٚکِس دُکانَس پٮ۪ٹھ۔ میگی تہِ أنۍ مےٚ، یِہوٚے بَنے ییٚتہِ۔ فِلحال چھُس بہٕ میگی وٕنکیٚنَس بَناوان۔ تو دوستو، ہماری میگی تیار ہو چکی ہے، اب ہم اس کو ٹیسٹ کریں گے۔ ابا، اَتھ چھا ٹیسٹ کِنہٕ نہ؟ یہِ چھُ زبردست بَنیمٕژ، اَدٕ کیٛاہ۔ ابہٕ اوس نہٕ مانان گۄڈٕنٮ۪تھ کھیوٚن کینٛہہ، أمِس ووٚن مےٚ تھوڑا بہت کھےٚ ژٕ، کر اَتھ ٹیسٹ۔ تو جی گائز، آج کا ولاگ نا ہم یہی اینڈ کرتے ہیں۔ I hope آپ دوستوں کو آج کا ولاگ پسند آیا ہوگا۔ اگر آج کا ولاگ پسند آیا ہو تو میرے فیس بک پیج کو فالو ضرور کرنا اور یوٹیوب چینل کو بھی سبسکرائب ضرور کرنا۔ شکریہ۔ باقی اللہ حافظ، ٹیک کیئر، بائے بائے۔